سُہ اوس دَپان، سٲلِس زندگی بے وفا بونو، چھُس دَپان، ژٔلۍ زِ دوٗر۔ زِ جنگلہٕ درویشن وان۔ کیٛازِ؟ کٔرِتھ پارٕ جامن، کٔرِتھ پارٕ جامن، نالے پژھن وارٕ کرٕ جان، نالہٕ ژھٹُن۔ کیٛازِ ژھٹُن آو؟ اَکھ پانو یہِ دُنیا بے وفا چھُ پانو۔ قوم یہِ بے وفا دُنیا۔ بیٚیہِ وَنَے، گۄڈٕ یۄس یہِ رہبرِ معظمن، یۄس یہِ علم وٕنکٮ۪ن اَتھس کٮ۪تھ چھَس، گۄڈٕ اَمہِ علمہِ دیُت وجوٗد، اَمہِ علمہِ دیُت وجوٗد اَسہِ، مُسلمانن دیُتُن وجوٗد، مگر اَتھ چھِ قۄربٲنی پٔتۍ کِنۍ، اَتھ چھُ امام حسینن خوٗن، اَتھ چھِ حضرت زینبٕنۍ سرٕ ژادر پٔتۍ کِنۍ۔ اَتھ پانو دُنیا بے وفا پانو۔ جناب زینبٕنۍ مصیبت کران، مےٚ گوٚو یہِ دُنیا۔ اسلام چھُنہٕ میانہِ سۭتۍ، اما بہٕ چھُس اسلام سۭتۍ سۭتۍ۔ اما اتھ علمہِ کِتھ پٲٹھۍ وٕنکٮ۪ن پیرو کٔرِتھ رہبر معظم دوستدارو، کِتھ پٲٹھۍ کوٚرُن یہِ سامراجِ نیست و نابود؟ احمر گوٚو امام حسین 15 دۄہن پھِران مےٚ بوٗز۔ اتھ بیٚیہِ ورٲے جان کرٕنۍ نثار۔ احمر گوٚو۔ اتھ قربٲنی پتہٕ کَنۍ چھَنا علی اصغرُن پیش دود تہِ۔ علی اصغرُن پیش دود پھِران۔ ییٚتہِ چھُ لٲزِم دوستدارو نَیہِ کَتھِ نٮ۪بر، کیٛازِ یہِ چھُ سُہ زِندان، ییٚمۍ زِندانن زیر أنۍ حضرت زینب، ییٚمۍ زِندانن جامہٕ دۄدرٲے اہلِ بیتن۔ احمر گوٚو بیمارِ کربلا سُنٛد شہرٕ شہرٕ پھِروُن پھِران۔ صبر دوستو، صبر بلاے لگے بس۔ بس وقت چھُ گوٚمُت، بلاے لگے۔ احمر گوٚو جناب زینب شہرٕ شہرٕ پھِروُن پھِران۔ جناب زینب سۭتۍ۔ صبر بلاے لگو۔ صبر، حکم کرو مےٚ سان حضرت زہرا۔ ییٚلہِ یَس کال ووکھ، یِم بیٖبہٕ آسہٕ وَدان۔ کیٛاہ آسہٕ وَدان، کرو، کرو۔ اَکھ بیٖب، یہِ ٲس آسان کران صرف واہیو، واہیو اَتھ چیٖزَس۔ پرٛایہِ شیٚپِتھ ؤسِتھ ژھٕنان جناب زینبٕنۍ یہِ بے کسی۔ یا اللہ، شامس تہِ کر پنُن فتح نصرت عطا۔ یہِ خبر نِیَکھ یزیدس۔ دوٚپہس، یزید، ییٚتہِ ٲسۍ سدا گژھان۔ کینٛہہ ٲسۍ وَنان، بایو، بایو۔ کینٛہہ ٲسۍ کران، کرو، کرو، کینٛہہ ٲسۍ کران، پوٚترو، پوٚترو۔ اکھ ٹیٖم ٲس آسان راتھ دۄہ وَنان، بایو، بایو۔ اگر کینٛہہ وقت گوٚو، یِم سدا چھِنہٕ أسۍ بوزان۔ مگر کیٛاہ فرمان چھُ کران یزید علیہ اللعنہ؟ دوٚپنَے، یِمن دعوادار در دِل تہٕ غم خار، یِمن دعوادار۔ دپان چھُکھ یزید، یِم یِمن در دِل تہٕ غم خار ٲسۍ، تِم کٔرۍ مےٚ سٲری شہیٖد کربلاہس اندر۔ وۄنۍ کیٛاہ چھُ فرمان کران؟ دوٚپنَے، یَس یَس توفیٖق آسہِ، یَس یَس توفیٖق آسہِ، اکھ اکھ نٔر تُلہِ حضرت زینبس اتھ مُصیٖبتس کرِ لیل۔ بیارن دوٚپنَے، گٔژھِو۔ رسول بیمارِ کربلا سۭتۍ۔ آہ، ہاے، کمہِ حالہٕ وٕچھُکھ بیمارِ کربلا؟ آہ، وارٕ گوٚو وٕچھُکھ۔ بیمارِ کربلا سٕنٛدِ بیمار پانو وٕچھُکھ۔ بلاے لگے بس۔ آہ، وارٕ گوٚو، تہٕ مگر تیٚلہِ چھِ لٲزِم لیلہٕ کرٕنۍ دوستارو۔ کیازِ یِم زنجیٖر ٲسۍ بڑیمٕتۍ وۄربس اندر بیمارِ کربلا۔ آے بیمارِ کربلا سۭتۍ ڈۄکیمٕتۍ پانو وٕچھُکھ۔ تُہۍ کٔرِو یزیٖدن جواب، تُہۍ سوزُن واپس مدیٖنہٕ۔ سٲری نیرنہٕ خٲطرٕ تیار، اما حضرت زینب تہٕ مکان روزدار، یا حسین کٔرِو سیٖنَس لگان۔ زینب تہٕ مکان۔ یہِ خبر نِیَکھ بیٚیہِ یزیٖدس۔ بوٗزِتھ یہِ خبر، پتہٕ کیٛاہ چھِ؟ یزیٖدس بوٗزِتھ یہِ خبر یزیٖدن پتہٕ کیٛاہ چھَن؟ ستمگار مکار اندیشن پیاوٕ۔ اندیشن پیوٚو ستمگار۔ کیٛاہ چھُکھ دپان؟ دوٚپنکھ نوٗرِ اظہرس۔ ہاے، ہاے، ہاے۔ دوٚپنکھ نوٗرِ اظہرس۔ نا، فِکرا تہِ گژھُن۔ أمۍ جناب زینب مصیبت، اَسہِ چھُ سون۔ دوٚپنکھ نوٗرِ اظہرس، بٲے سٕنٛدِس سرس سۭتۍ کیٛاہ سیٚٹھاہ۔ پیارن دوٚپنکھ، دوٚپنکھ۔ تۄہہِ کیٛاہ وَنہٕ أمِس یَتھ سفیدَس؟ دوٚپُنکھ، کٔچھوٕنی اوس بوے سُنٛد ریشہٕ چھوٚل صاف۔ امام حسین علیہ الصلوۃ والسلام، یہِ روٚٹ معمارِ کربلاہن۔ نالہٕ موت روٚٹ، نالہٕ موت کوٚرُن پننِس باب سٕنٛدِس سرِ نازنیٖنس۔ اَمہِ پتہٕ ووت پتہٕ یہِ نانس ییٚلہِ دروازس نِش ووت، صدا دیُتُن، پۄپھِ دوٚپ، تُہۍ ؤتھِو حض سیوٚد۔ ہے، تُہۍ ؤچھِو، ہے نا أچھ تُہنٛدِ مایہِ آو حض بابہٕ سلطان۔ مگر کِتھ پٲٹھۍ ووت حضرت زینب بوے اَمارٕ؟ اَمارٕ گوٚو۔